اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد ٹیٖچر غلام محمد بٹ، UPS Mir محلہ چھیپورہ پٮ۪ٹھ۔ پیارے بچو، آز یُس اَسہِ سبق ژورمُت چھُ، یہِ چھُ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز، یَتھ ناو چھُ سبق، یَتھ ناو چھُ گَرٕ۔ پیارے بچو، راتھ مۄکلو اَسہِ یہِ سبق پٔرِتھ۔ مےٚ وَنیٛاو راتھٕے تۄہہِ کہِ پگاہ انشاء اللہ کرو أسۍ ییٚمِکۍ یِم سوال، یِمن لیکھو أسۍ جواب۔ پیارے بچو، تُہۍ کٔڑۍتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 25، صفہٕ نمبر 25، تہٕ تُہۍ تھٲیتو پننہِ کِتابہِ کُن گۄڈٕ نظر۔ ییٚتہِ چھِ کینٛہہ سوال، اَتہِ چھِ لیکھِتھ جواب لیکھِو، جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، جاناوار کَتھ منٛز چھِ راتَس روزان؟ جاناوار کَتھ منٛز چھِ راتَس روزان؟ پیارے بچو، تُہۍ تھٲیِو بورڈَس کُن نظر۔ گۄڈٕنِکِس سوالَس لیوٗکھ مےٚ جواب، تُہۍ تھٲیتو بورڈَس کُن نظر۔ جاناوار چھِ راتَس آلٮ۪ن منٛز روزان۔ یہِ گوٚو گۄڈٕنِکِس سوالَس جواب۔ بورڈَس پٮ۪ٹھ چھِ مےٚ صرف جوابٕے یٲتۍ لیکھمٕتۍ۔ سوال چھِ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ تہٕ سوال لیکھزیو تُہۍ پانَے۔ سوال نمبر 2 وٕچھِو تُہۍ، شال، سٕہہ تہٕ ہاپت کَتھ منٛز چھِ راتَس روزان؟ پیارے بچو، بورڈَس کُن تھٲیتو تُہۍ نظر۔ جوابَس منٛز لیوٗکھ اَسہِ، شال، سٕہہ تہٕ ہاپت چھِ راتَس وَنَن منٛز گۄپھَن اَندَر روزان۔ پیارے بچو، بیٚیہِ وٕچھِو اَکہِ پھِرِ تُہۍ، شال، سٕہہ تہٕ ہاپت چھِ راتَس وَنَن منٛز گۄپھَن اَندَر روزان۔ سوال نمبر 3 چھِ اَمہِ کُے پٲٹھۍ، جاندار کَتہِ چھِ راتَس آرام کران؟ پیارے بچو، یَتھ تھٲیِو تُہۍ نظر، جاندار چھِ راتَس پننٮ۪ن پننٮ۪ن گَرَن منٛز روزان۔ جاندار چھِ راتَس پننٮ۪ن پننٮ۪ن گَرَن منٛز روزان یا آرام کران۔ پیارے بچو، تُہۍ پھِرتو وۄنۍ ورق، یہِ کِتابہِ کُن تھٲیِو نظر۔ ییٚتہِ چھِ سوال نمبر 3 تُہُنٛد۔ دِنہٕ آمتیو لفظو منٛز ژٲرِو مُنٲسِب لفظ تہٕ بنٲیِو ٲٹھ معنی دار جملہٕ۔ بۄنہٕ کَنہِ چھِ الف پارٹ اَمیُک۔ نوٗل چھِ روزان، منٛزٕ باگ چھِ اَتھ ہٲیِتھ ٲلِس، وٲج، مٔرِس، گۄپھِ۔ یورٕ کَنہِ چھِ منٛزٕ منٛزٕ لیکھِتھ۔ یہِ چھُ تۄہہِ پانَے کَتھ کیٛاہ لَگہِ۔ یعنی نوٗل چھُ روزان واجہِ منٛز، ریٚج چھُ روزان واجہِ منٛز، گگُر چھُ روزان اَتھ یی واجہِ منٛز، شال چھُ روزان گۄپھِ منٛز، کۄکُر چھُ روزان مٔرِس منٛز، بطخ چھِ روزان مٔرِس منٛز، ہٲر چھِ روزان ٲلِس منٛز، ژٔر چھِ روزان ٲلِس منٛز۔ پیارے بچو، بۄنہٕ کَنہِ چھِ اَمہِ کُے پارٹ، خر چھُ دِوان ٹانٛگ، گاو چھِ دِوان ٹانٛگ، شال چھِ دِوان ٹنٛگ، ہوٗن چھِ کران ووٗں ووٗں، کۄکُر چھُ دِوان بانٛگ۔ کاپی پٮ۪ٹھ لیکھِو۔ یہِ چھُ تۄہہِ کاپی پٮ۪ٹھ لیکھُن۔ بۄنہٕ کَنہِ سوال نمبر 4 چھُ یِوان ہُہ، مےٚ چھُ پنُن گرٕ ٹوٹھ، بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانَس سۭتۍ روزان۔ اَسہِ چھِ گرس منٛز رنٛگہٕ رنٛگہٕ سہوٗلیت۔ اَسہِ چھُ اَتہِ کِچن تہٕ دیوان خانہٕ تہِ، ٹیلی ویژن، ریڈیو تہٕ پلو چھلنٕچ مِشیٖن تہِ چھِ۔ پیارے بچو، وۄنۍ توٚتتھ سوال نمبر، یُس ضروٗری سوال چھُ، یُس تۄہہِ پگاہ ایگزامس منٛز تہِ یِوان چھِ۔ مثال وٕچھِتھ لیکھِو وٲحد ناوتن ہُنٛد جمع ناوُت۔ پیارے بچو، وٲحد ناوتن لیکھِو سا جمع ناوُت۔ یِتھ کٔنۍ أسۍ اردوَس منٛز تُہۍ پران چھِو، واحد جمع، یعنی وٲحد گوٚو اکھ، جمع گٔے اَکہِ کھۄتہٕ زیادٕ ییٚلہِ آسن، تِمن چھِ وَنان جمع۔ کٲشرِس منٛز چھِ یِتھَے پٲٹھۍ، وٲحد ناوُت گوٚو اکھ ییٚلہِ آسہِ، جمع ناوُت ییٚلہِ اَکہِ کھۄتہٕ زیادٕ آسن، تَتھ چھِ وَنان أسۍ جمع ناوُت، تَتھ چھِ وَنان أسۍ جمع ناوُت۔ یِتھ کٔنۍ مِثالہِ منٛز یِمو ہوومُت چھُ وٲج، واجہِ۔ یِتھَے پٲٹھۍ چھِ اَسہِ بۄنہٕ کَنہِ یِمو کینٛہہ لفظ دِتمٕتۍ، یِمَن چھِ اَسہِ جمع ناوٕتۍ لیکھٕنۍ۔ یعنی کرٛٲج، کرٛٲج گٔے اَکھ، تہٕ تُہۍ تھٲیِو بورڈَس کُن نظر۔ کرٛٲج، یہِ گوٚو واحد ناوُت، جمع ناوُت۔ کرٛٲج، کرٛاجہِ، شٲج، شاجہِ، شٲج گٔے اَکھ تہٕ شاجہِ گٔے واریاہ۔ دٔج، دَجہِ گٔے واریاہ۔ تھٔج، تھٔج گٔے، یہِ گوٚو اَمیُک جمع، یِم گٔے واریاہ۔ پَتہٕ ییٖتو تُہۍ سوال نمبر 6 پٮ۪ٹھ، پیارے بچو۔ جنسہٕ حسابہٕ چھِ ناوٕتۍ دۄیہِ قٕسمہٕ، اَکھ گوٚو نر ناوُت تہٕ بیٛاکھ گوٚو مادٕ ناوُت۔ پتہٕ چھِ یِمو بۄنہٕ کَنہِ اَسہِ لیوٚکھمُت، یِمو نر ناوتو ہٕنٛدۍ مادٕ ناوٕتۍ لیکھِو۔ یعنی نر چھِ یِمو اورَے دِتمٕتۍ تہٕ مادٕ چھِ اَسہِ لیکھٕنۍ پانَے۔ پیارے بچو، تُہۍ وٕچھِو کِتابہِ منٛز تہِ چھِ تُہٕنٛز لیکھِتھ۔ اَتہِ چھِ لیکھِتھ شال۔ شالَس کیٛاہ یی بٕتھِ مادٕ ناوُت؟ گٔے اَتھ یی شٲج۔ کۄکُر، کۄکٕر۔ مول، موج۔ لڑکہٕ، کوٗر۔ مرد تہٕ زنان۔ پیارے بچو، یِم گٔے مادٕ تہٕ نر ناوُت۔ یِتھ کٔنۍ تُہۍ اردوٗوَس منٛز چھُ مذکر تہٕ مونث۔ مذکر گوٚو نر ناوُت ییٚتہِ تہٕ مونث گٔے مادٕ ناوُت کٲشرِس منٛز۔ یِتھ پٲٹھۍ ووت یہِ سون أزیُک سبق، یُس أسۍ پران ٲسۍ، یَتھ ناو اوس گرٕ، تہٕ یہِ ووت اَنٛد۔ تہٕ یِمٕے سوال اَسہِ آز اَمِکۍ کٔرۍ، تِم تھٲیتو تُہۍ پننہِ کاپی پٮ۪ٹھ نوٹ کٔرِتھ تہٕ لیکھِتھ، بیٚیہِ کٔرۍتوکھ یاد، تاکہِ پگاہ ایٚگزامَس منٛز یِن تۄہہِ یِم برٛونٛہہ کُن، واتہِ تۄہہِ اَمیُک فٲیدٕ اِنشاء اللہ رحمان۔ صُبحَس آز گوٚو یُتُے، تہٕ اِنشاء اللہ رحمان پگاہ یِمو أسۍ بیٚیہِ کانٛہہ سبق ہٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ گژھو حٲضِر۔ تہٕ مےٚ دیٖتو اِجازت، تُہۍ روٗزتو خۄش پنٛنٮ۪ن گَرَن منٛز، تہٕ بیٚیہِ تھٲیتو پَنُن اوٚنٛد پوٚک تہِ صاف، پَنُن پان تہِ صاف، کیٛازِ یُس یہِ کووِڈ-19 یہِ بٮ۪مٲرۍ چھِ، تہٕ اَتھ چھُ علاج احتیاط۔ تہٕ آز گوٚو یُتُے، مےٚ دیٖتو اِجازت، تُہۍ روٗزتو خۄش، خۄدا حافظ۔